ہتا میٛانہِ بایا، ہتا توتہِ ؤنۍ زِ ہا، ژٕ چھُکھا یوٗتاہ وۄپَر زانان اَسہِ؟ توتہِ ؤنۍ زِ ہا زِ مےٚ چھِ یِتھ کٲٹھۍ خانٛدارِنۍ بٮ۪مار گٔمٕژ۔ ہاں، ہتا مےٚ دوٚپ، خٲرٕے چھا؟ تُہۍ اُکُن نظر ٲسوٕ دِوان، تۄہہِ کیٛازِ دِژوٕ نہٕ یَوٕ پٮ۪ٹھ نظر؟ وۄنۍ سوٗزیوم شُر تہٕ تٔمۍ ووٚن، دوٚپُن، یِتھ کٲٹھۍ چھِ بٮ۪مار گٔمٕژ سۄ پیچنۍ۔ دوٚپُن، سۄ چھِنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ، تٔمِس چھِ واریاہ زیادٕ پرٛابلِم گٔمٕژ۔ اہن خٲرٕے چھا؟ ہنٛگتہٕ منٛگَے کیٛاہ دٔلیٖل گٔے یہِ اچانک؟ توتہِ ؤنۍ زِ ہا، ششی سوٗزِ ہا توتہِ، نہ أسے لَب تہٕ لَب کُنی مکانَس چھِ، توتہِ ؤنۍ زِ ہا۔ نہ حظ تہٕ بٲے جان، بہٕ کیٛاہ وَنہٕ ہاو تۄہہِ؟ نہ حظ، تُہۍ حظ پانہٕ ٲسوٕ بٮ۪مار۔ تُہۍ حظ دۄنوَے بٲژ ٲسوٕ بِستَرَس لاریمٕتۍ، تُہۍ نہ حظ تھوٚد ٲسِو نہٕ ہٮ۪کان ؤتھِتھ۔ تُہۍ أکیٛاہ وٕنکٮ۪س تہِ چھِو بٮ۪مار، بٮ۪مار ٲسِتھ تہِ چھِو نہٕ تُہۍ ہٮ۪کان، کھڑا چھِو نہٕ ہٮ۪کان دٔرتھٕے، بہٕ کیٛاہ وَنہٕ ہاو تۄہہِ؟ مےٚ نہ حظ زون مُنٲسِب کِہیٖنۍ تہِ، مُنٲسِب نہ حظ زونُم نہٕ کِہیٖنۍ۔ مےٚ حظ نِیے یہِ ڈاکٹرَن، واریاہَن ڈاکٹرَن حظ نِیے۔ تِم نہ حظ وَنان کِہیٖنۍ۔ تِم نہ حظ وَنان أمِس چھِ دَپان، اَسہِ چھُنہٕ پَیی أمِس کیٛاہ دٔلیٖل چھِ۔ أمِس حظ دیُتمُت اللہ تعالیٰ ہَن سُہ دود دٲرِتھ۔ یہِ نہ حظ ہٮ۪کان ٹوٹَل تہِ کِہیٖنۍ نہٕ کٔرِتھ، یہِ حظ عذابَس منٛز۔ اَمہِ کھۄتہٕ حظ گژھِ وۄنۍ مَرنی، بہٕ حظ دُعا کَران، یہِ گژھِ اَمہِ کھۄتہٕ مَرنی۔ مگر یہِ حظ روٗز کَنٹِنیوٗ یِمَن 10 دۄہَن عذابَس منٛزٕے۔ أمِس حظ سُہ عذاب، یہِ نہ حظ ہٮ۪کان ٹوٹَل تہِ کٔرِتھ کِہیٖنۍ، نہ ہٮ۪کان کھٮ۪تھ چٮ۪تھ کینٛہہ تہٕ نہ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ۔ واے میٛانہِ خۄداے، سونٛچان چھَس بہٕ وَنہٕ ہا یِمَن کہِ مےٚ کٔرۍمو تۄہہِ وُمرِ تٲویٖز، مگر آز چھُم یوٚت دود، آز چھَس نہٕ ہٮ۪کان ؤنِتھ تہِ کِہیٖنۍ، ٲس منٛز چھَم نہٕ کَتھ تہِ کھَسان کِہیٖنۍ۔ واے میٛانہِ خۄداے، کیٛاہ کوٚر مےٚ یِمَن؟ یِم چھِم تَمہِ پَتہٕ تہِ مےٚ یِوان خبرِ۔ میٛانہِ موٗجوٗب چھِ گٔمٕتۍ پریشان۔ واے میٛانہِ خۄداے، کۭژاہ خراب ٲسٕس بہٕ تہٕ کۭژاہ خراب چھَس بہٕ۔ دوٚپمو حظ، تۄہہِ چھو حظ پَے، مےٚ حظ وٕچھ راتھ کیُتھ آز خواب۔ بہٕ حظ کھوٗژُس واریاہ زیادٕ۔ یۄس حظ أمِس تُہٕنٛدِس بٲے سٕنٛز خانٛدارِنۍ چھَنا، یہِ راجہِ حظ راجہِ۔ مےٚ حظ وٕچھ خوابَس منٛز یہِ مےٚ وَنان، دَپان چھَم، مےٚ چھُو تۄہہِ تھوٚمُت أکِس دٔریاوَس منٛز گاڈ اَکھ، تٔمۍ سٕنٛدِس شِکمَس منٛز چھُ تٲویٖز، تٔمِس چھُ قُلُف کٔرِتھ، سۄ کٔڑِوُن نٮ۪بَر، تُہۍ چھُو اَمے موٗجوٗب بٮ۪مار۔ دوٚپُن حظ، بہٕ چھَس چاہان وَنُن تہٕ مگر بہٕ چھَس بٮ۪مار، بہٕ چھَس نہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ تہِ۔ دوٚپُن حظ، بہٕ چھَس چاہان وَنُن، مگر وَنو کِتھ کٲٹھۍ، مےٚ چھَنہٕ زبان کَران کٲمٕے۔ ہے، کیٛاہ حظ چھِو تُہۍ وَنان؟ نہ حظ، یِژھ کَتھ نہ حظ آسہِ نہٕ ٹوٹَل تہِ کِہیٖنۍ۔ نہ حظ، کیٛاہ حظ کَرٕ، بَے سۄ بیٚنہِ چھَسَن مانان۔ سۄ کیٛاہ تٲویٖز کَرِ اَسہِ؟ نہ سۄ ییٚکیٛاہ پانہٕ بٮ۪مار چھُ، نہ تٔمِس پٮ۪ٹھَے اللہ تعالیٰ ہَن قہر زَن سوٗزمُت چھُ، سۄ نَے ہٮ۪کان ہیٚلِتھ نہٕ کِہیٖنۍ۔ سۄ کیٛاہ حظ تٲویٖز کَرِ اَسہِ؟ یہِ حظ چھُ وٕچھمُت تۄہہِ خبر کیٛاہ۔ ژھوٚٹرٲیِو حظ، مہ حظ ٲسِو یوٗتاہ دھیان دِوان یِمَن کَتھَن پٮ۪ٹھ۔ یِم حظ چھِ بٔلۍ پریشانٕے یوت کَران، یِم حظ چھِ بٔلۍ خیال آسان۔ یِم نہ حظ گٔے خواب، بوٗزوا؟ تہٕ میٛانہِ گوٚبرا، لٔج ہا پَنٕنۍ موج بَلاے۔ بہٕ ہا وَنَے کَتھ اَکھ، خبرے ژےٚ بیٚہہِ یا، مےٚ ہا وَنیووُے مٲلِس۔ تٔمِس ناو بیوٗٹھ کِہیٖنۍ۔ یۄس ژےٚ پیٚچَنۍ چھے نا، سۄ ہا آیَم خوابَس منٛز۔ تٔمۍ ہا ووٚنُم یِتھ کٲٹھۍ زِ مےٚ چھُ أکِس تالابَس منٛز، یُس بۄنہٕ گام تالاب چھُ، مےٚ چھُو تۄہہِ تَتھ منٛز تھٲومٕژ گاڈ، تٔمِس منٛز چھُو تٲویٖز، تُہۍ چھِو اَوَے بٮ۪مار۔ دوٚپُن، ہو، بہٕ چھَس یَژھان وَنُن، بہٕ چھَس یَژھان وَنُن تہٕ بہٕ چھَس بٮ۪مار، بہٕ چھَس نہٕ ہٮ۪کان کَتھ تہِ کٔرِتھ کِہیٖنۍ نہٕ۔ مےٚ ہا وٕچھ خواب، چون مول ہو وَنان، یہِ چھُے ژےٚ خیال، مےٚ نہ چھُنہٕ خیال، یہِ ہا چھُ خواب ہا وٕچھُن، خبرو کیٛاہ پوٚز چھا اَپُز چھا۔ ہتے موجی، یوٗت نَے چھِنہٕ سونٛچان، مہ ہےٚ ٹٮ۪نشَن۔ یہِ حظ چھِ یِوان، وٕچھی سۄ حظ چھِ بٮ۪مار وٕنکٮ۪س۔ یِم چھِ یِوان پَتہٕ تٔمِس مُتعلِق خواب خیال۔ سونٛچان ییٚلہِ چھُ آسان اِنسان، پَتہٕ چھِ تٔمۍ سٕے نفرَس مُتعلِق یِوان یِم خواب تہٕ خیال۔ مہ آس یوٗتاہ سونٛچان۔ نیر، ژٕ بٮ۪مار چھَکھ، کَرِ تانٮ۪تھ آرام۔ نیر، نیر اَژِ کَمرَس منٛز، نیر۔ میٛانہِ بایا، بہٕ تہِ ہا وَنان، یہِ سون مول موج کیٛازِ چھُنہٕ ٹھیٖک گژھان؟ دَپان ہا، مٔمی، مےٚ وُچھ خواب۔ تٔمِس ہا اوس پیٚشنہِ ووٚنمُت یِتھ کٲٹھۍ زِ مےٚ چھُو تۄہہِ أکِس دٔریاوَس منٛز تھوٚمُت تٲویٖز گاڑِ منٛز۔ دوٚپُن حظ، سُہ چھُ بنٛد پَلَس تانۍ، یوٚتَس تانۍ نہٕ سُہ نیرِ تہٕ توٚتَس تانۍ ہیٚکِو نہٕ ٹھیٖک گٔژھِتھ کِہیٖنۍ۔ بیٚیہِ حظ چھُنَس ووٚنمُت، دوٚپمُت چھُنَس، بہٕ چھَس یَژھان تۄہہِ وَنُن، مگر ؤنِتھ چھَس نہٕ ہٮ۪کان کِہیٖنۍ، بہٕ چھَس نہٕ ہٮ۪کان کَتھٕے کٔرِتھ۔ بہٕ تہِ ہا دَپان، أمِس سٲنۍ مٲلِس ماجہِ گوٚو کیٛاہ؟ ہن تہٕ مَگے، اَسے تٲویٖز تہِ کٔڑۍ، یِم کیٛازِ چھِنہٕ تَمہِ پَتہٕ تہِ ٹھیٖک گژھان؟ وٕچھ، ژےٚ اوسَے نا بہٕ وَنان، اللہ تعالیٰ ہا کَرِ پَنُن رحم۔ وٕچھ تہ، کَپٲرۍ کٔڑ اللہ تعالیٰ ہَن وَتھ اَسہِ خٲطرٕ تہٕ کَپٲرۍ بَچٲیِن أسۍ۔ أسۍ ہا کَرو کٲم، أسۍ ہا گژھو گۄڈٕ، أسۍ گژھو تَتھ بۄنہٕ گامہٕ کِس تالابَس نِش، أسۍ کَڑون سۄ گاڈ تَمہِ تَل نٮ۪بَر تہٕ أسۍ کَڑون سۄ نٮ۪بَر تہٕ أسۍ نِمون سۄ پیٖرَس نِش تہٕ أسۍ پَرناوو تَتھ۔ ٹھیٖک چھا؟ گوٚبرا، یۄس تۄہہِ یہِ گاڈ أنۍوَن نا یور، أمِس ہا اوس قُلُف کٔرِتھ تہٕ أمِس ٲس ٹیپ دِتھ، أہٕنٛدِس شِکمَس منٛز ہا اوس تٲویٖز، یَتھ پٮ۪ٹھ تُہٕنٛدِس باب صٲبُن تہٕ ماجہِ ہٕنٛز تصویٖر ٲس تَتھ منٛز۔ بیٚیہِ ہا اوس تَتھ منٛز تہِ تہِ لیکھِتھ، بہٕ چھُس نہٕ ہٮ۪کان بیانٕے کٔرِتھ۔ اگر نہٕ تُہۍ یہِ نٮ۪بَر کٔڑِہو کِہیٖنۍ، تِمَن نَو نیرِ ہا ٹایم بِلکُل تہِ کِہیٖنۍ۔ بَس، تِم ہا چھِ ٲسۍمٕتۍ وۄنۍ ختم گٔمٕتۍ، مگر یہِ ننہِ ہا نہٕ کٲنٛسہِ تہِ ڈاکٹرس کہِ یِمن کیٛاہ دٔلیٖل چھِ۔ مگر تُہۍ کٔرِو شُکُر اللہ تعالیٰ ہس کُن۔ مےٚ باسان، تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ نیک بنٛدٕ، نیک نفر چھِو، یُس اللہ تعالیٰ تۄہہِ وقتہٕ وقتہٕ چھُو بکار یِوان، مدد چھُو کران۔ تٔمِس چھِو تُہۍ عزیٖز اللہ تعالیٰ ہس۔ بوٗزوا؟ نیر، مہ ہےٚ ٹٮ۪نشن، تُہۍ گٔیوٕ ٹھیٖک انشاءاللہ۔ اے مٔمی، تُہۍ گٔمٕتۍ ٹھیٖک دۄنوَے چھِو۔ شُکُر اللہ تعالیٰ ہَس کُن، شُکُر حظ چھُ اللہ تعالیٰ ہَس کُن۔ وٕچھ تہٕ مٔمی، اللہ تعالیٰ چھِ آسان آزماوانٕے۔ بوٗزتھا، بوٗزتھا، پَکہِ، پَکہِ، أسے گژھو پیٚشنہِ ہُنٛد وۄنۍ۔ وۄنۍ دِمو تَتھَس نظر۔ تُہٕنٛدِ موٗجوٗب تہِ ہے کَرو دُعا، تاکہِ سۄ تہِ گژھِ ٹھیٖک۔ پَکہِ، أسے گژھو توٗرۍ وۄنۍ۔ اہن میانہِ گوٚبرا، لٔجیا پنٕنۍ موج رتہٕ چھپہِ۔ أسۍ ہا ٲسۍ ہنٛگہٕ تہٕ منٛگَے بسترس منٛز۔ تہٕ بابہٕ صٲبن ووٚن، تٔمۍ ہیوٚتُے تھوٚد وۄتھُن تہٕ تٔمِس باسیو پنُن پان ٹھیٖک۔ تٔمۍ دوٚپ، مےٚ دوٚپُن، ہتا بہٕ چھُس ٹھیٖک گوٚمُت۔ اَدٕ بہٕ تہِ ؤژھٕس تھوٚد۔ بس، اَسہِ تہٕ نہ دود تہٕ نہ دگ کُنہِ۔ أسۍ ٲسۍ ٹھیٖک۔ اَسہِ نَے کانٛہہ پرٛابلِمٕے زَن ٲس۔ زَن ٲسۍ أسۍ اوٚتَن تانۍ بنٛد۔ وۄنۍ گٔے اَسہِ یَلہٕ زَن۔ بس، ییٚکیٛاہ باب صٲب تہِ گوٚوُے توٗرۍ۔ پَکھ، أسۍ تہِ گژھو توٗرۍ۔ انکل، تُہۍ کٔرِو حظ کٲم، یُس تہِ یَتھ شہرَس منٛز یا ییٚمہِ شہرٕ نٮ۪بر، یُس تہِ ساروی کھۄتہٕ بوٚڑ ڈاکٹر آسہِ نا، تُہۍ نیٖوُن یہِ تٔمِس نِش۔ تُہۍ نیٖوُن یہِ تٔمِس نِش تہٕ أسۍ کَرو أمِس تٔمِس نِش علاج۔ بوٗزوا؟ أسۍ کَرناوو أمِس تٔمِس نِش علاج۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن پونٛسَن ہُنٛد بِلکُل تہِ کِہیٖنۍ نہٕ۔ بَس، اگر سٲنۍ پیٚشِنۍ روزِ ٹھیٖک، سٲلِم روزِ ٹھیٖک۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن پونٛسَن ہُنٛد بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ بوٗزوا انکل؟ تُہۍ وٕچھِو، اگر کانٛہہ بوٚڑ پَہمَتھ ڈاکٹر آسہِ تہٕ ہٲوُن تٔمۍ سٕے۔ وٲے میٛانہِ خۄداے، کیٛاہ کوٚر مےٚ یِمَن شُرٮ۪ن سۭتۍ؟ شُرٮ۪ن سۭتۍ تہٕ یِہِنٛدِس مٲلِس ماجہِ سۭتۍ۔ واے میٛانہِ خۄداے، مےٚ بخش۔ واے میٛانہِ خۄداے، بہٕ منٛگہٕ ہاکھ معٲفی، بہٕ پیٚمہٕ ہا کھۄرَن پٮ۪ٹھ۔ مگر وٕنکٮ۪س چھَس نہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ واے میٛانہِ خۄداے، کیٛاہ مُصیٖبت تُل مےٚ یِمَن تَتہِ پٮ۪ٹھ۔ میٛانہِ خۄداے، وۄنۍ منٛگہٕ ہاکھ معٲفی۔ چارٕ چھُم نہٕ کٕہٕنۍ، میٛانہِ خۄداے۔ ہے میٛانہِ خۄداے، میٛانہِ خۄداے، اِنا لِلّٰہِ وَ اِنا اِلَیْہِ راجِعوٗن۔ اَدٕ پَتہٕ تہِ کیٛاہ اوس؟ یۄس یہِ یِمَن حضدی پیٚچَنۍ ٲس، تٔمِس درٛاو زُو تٔتتھٕے۔ سۄ مۄکلے تَمہِ بٮ۪مارِ سۭتی۔ سۄ مٔر یہِ سونٛچان سونٛچانٕے کہِ مےٚ کیٛاہ کوٚر یِہِنٛدٮ۪ن شُرٮ۪ن ہِنٛدِ حسدٕ سۭتۍ تہٕ یِم کیٛاہ چھِ میٛانہِ موٗجوٗب کَران۔ سۄ مۄکلے یی سونٛچان سونٛچانٕے۔ تہٕ تۄہہِ اوسوٕ مےٚ وعدٕ کوٚرمُت کہِ تۄہہِ لَگِوٕ واریاہ زیادٕ مَزٕ یَتھ سیٖریٖز سۭتۍ۔ پوٚز پوٚز ؤنۍزیو تہٕ کوٚمٮ۪نٛٹَن منٛز ؤنۍزیو کہِ تۄہہِ کِژھ باسیوٕ یہِ سٹوری۔ تیٚلے بَناوو أسۍ نٔے نٔے کنٹینٹ تُہٕنٛدِ موٗجوٗب، بیٚیہِ اَنو أسۍ نٔو نٔو سٹوری تُہٕنٛدِ موٗجوٗب۔ بیٚیہِ تھٲیِو چینل سبسکرایب کٔرِتھ، لایک تہِ کٔرۍزیو، شیر تہِ کٔرۍزیو، کوٚمٮ۪نٛٹ تہِ کٔرۍزیو۔ بوزوا؟ چلو بِہِو رۄبَس حوالہٕ، مےٚ گوٚو۔